اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو بچو۔ آز چھِ اَسہِ لیکھُن نر ناوتن ہٕنٛدۍ مادٕ ناوٕتۍ۔ کیٛاہ چھِ لیکھٕنۍ؟ نر ناوتن ہٕنٛدۍ مادٕ ناوٕتۍ۔ اَتھ چھِ وَنان مذکر مونث۔ کیٛاہ چھِس وَنان اُردو پٲٹھۍ؟ مذکر مونث۔ جماعت چھِ نٔیمہِ ہٕنٛز۔ یِمن نر ناوتن ہٕنٛدۍ مادٕ ناوٕتۍ چھِ اَسہِ لیکھٕنۍ۔ نر ناوُت چھُ ہوٗن، مادٕ ناوُت ہوٗنۍ، سٔرٕف، سٔرفٕنۍ، ووٗنٛٹ، ووٗنٛٹٕنۍ، أنٛز، أنٛزِنۍ، مام، مامٕنۍ، کاک، کاکٕنۍ، پِتٕر، پیٚچِنۍ، مہراز، مہرِنۍ۔ وۄنۍ چھِ اَسہِ یِمن ناوتن ہٕنٛدۍ جمع لیکھٕنۍ، واحد ناوتن ہٕنٛدۍ جمع ناوٕتۍ لیکھٕنۍ۔ واحد گوٚو اَکُے، جمع گوٚو اَکہِ کھۄتہٕ زیادٕ۔ واحد چھِ وَنان أکسٕے، جمع چھِ وَنان یُس اَکہِ کھۄتہٕ زیادٕ آسہِ، تَتھ چھِ وَنان أسۍ جمع۔ زٕ، ژور، ترٛےٚ، پانٛژھ، 10، تِمن چھِ أسۍ وَنان جمع۔ واحد چھِ وَنان أکسٕے۔ واحد ناوُت چھِ کھنٛڈ، کھنٛجہِ، ژٔنٛڈ، ژَنٛجہِ، لٔنٛڈ، لنٛجہِ، ڈٔنٛڈ، ڈنٛجہِ، مۄنٛڈ، مۄنٛجہِ، لیٚج، لیٚجہِ، ٹِکِر، ٹِکرِ، ڈُلِج، ڈُلجہِ، پٔج، پجہِ، گٔج، گجہِ، دٔج، دجہِ، ۂج، ہجہِ، ڈوٗر، ڈورِ، لوٗر، لورِ۔